السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک اَصٕل پٲٹھۍ۔ أسۍ ٲسۍ پَران لیسن سونٛتھ تہٕ اَتھ کَرے اَسہِ کینٛہہ سوال۔ تہٕ آز چھُ اَسہِ اَمیُک سوال نمبر 6 تہٕ سوال نمبر 7 کَرُن۔ آز مۄکلاو أسۍ یہِ اِنشاء اللہ۔ سوال نمبر 6 منٛز چھُ وَنان، یِمَن لفظن جوٗرِو وان تہٕ بَنٲیِو نٔے لفظ۔ مِثال، چھٔکرا پٕلس وان گوٚو چھٔکراوان، بوزنا پٕلس وان گوٚو بوزناوان۔ یِتھَے کٔنۍ چھُ مُشکا، گوٚو اَتھ پیٚیہِ مُشکا پٕلس وان، مُشکاوان۔ پَتہٕ چھُ مُژرا، اَتھ بَنہِ مُژرا پٕلس وان، مُژراوان۔ پھۄلرا، پھۄلرا پٕلس وان، پھۄلراوان۔ وُشنا، یِتھَے کٔنۍ چھُ وُشنا پٕلس وان، وُشناوان۔ ہیٚچھنا پٕلس وان گوٚو ہیٚچھناوان پَتہٕ۔ بٔلرا پٕلس وان گوٚو بٔلراوان۔ یِتھَے کٔنۍ چھُ گٮ۪ونا، گوٚو گٮ۪ونا پٕلس وان، گٮ۪وناوان۔ وَدنا رَلاوُن وان گوٚو وَدناوان۔ تَمہِ پَتہٕ چھُ سوال نمبر 7، ترٛیشہِ ہوٚت گوٚو ییٚمِس ترٛیش لٔجمٕژ آسہِ، بۄچھِ ہوٚت گوٚو ییٚمِس بۄچھِ لٔجمٕژ آسہِ۔ یِمَن وٲحِد لفظن ہٕنٛز جمع صوٗرت چھےٚ، ترٛیشہِ ہوٚت گٔے ترٛیشہِ ۂتۍ، بۄچھِ ہوٚت گوٚو بۄچھِ ۂتۍ۔ وۄنۍ چھُ بۄنہٕ کَنہِ دَپان، یِمَن لفظن لیکھِو معنی تہٕ بیٚیہِ دِیِو أہٕنٛز جمع صوٗرت۔ نِندرِ ہوٚت گوٚو، نِندرِ ہوٚت گوٚو ییٚمِس نِندٕر آسہِ کھٔژمٕژ۔ جمع صوٗرت گٔے اَتھ نِندرِ ۂتۍ۔ لولہٕ ہوٚت گوٚو ییٚمِس دِلَس منٛز محبت آسہِ۔ اَتھ گوٚو جمع صوٗرت لولہٕ ۂتۍ۔ شرارتہٕ ہوٚت گوٚو ییٚمِس شرارت آسہِ، تہٕ جمع گوٚوُس شرارتہٕ ۂتۍ۔ تاوٕ ہوٚت گوٚو ییٚمِس گرم آسہِ گوٚمُت، تہٕ اَتھ گوٚو جمع تاوٕ ۂتۍ۔ عٲرقہٕ ہوٚت گوٚو ییٚمِس عٲرق آسہِ آمُت، جمع گوٚوُس عٲرقہٕ ۂتۍ۔ أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ سبق، تہٕ پگاہ سَمکھو أسۍ نٔیِس سبقَس منٛز۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔